بہٕ دِمے ژےٚ ییٚتِکۍ 20 ڈاکٹر تِمہٕ، یِمن زن أسۍ فیٖس بَرو 500، 300 بَروکھ فیٖس۔ پتہٕ اوٚن اَسہِ اورٕ دوا، گرِ کھٮ۪مو أسۍ دوا پھوٚل ژیٖرۍ۔ أمۍ دوا پھٔلۍ اوٚن اَسہِ سٹیج۔ سٹیج۔ یا کتھ، دوٚیِم کتھ وَنہٕ بہٕ ژےٚ۔ یا ضایع گوٚو۔ أمۍ ڈاکٹرن دیُت مےٚ کانٛہہ اِنسُلیٖن۔ اِنسُلیٖن۔ ہسا ژٕ ہسا کٔرۍ زِ اِنسُلیٖن، یہِ ہسا روزِ چانہِ خٲطرٕ بیٹر۔ بیٹر۔ أمۍ دیُت مےٚ اِنسُلیٖن، أمۍ اِنسُلیٖنن کٔر نہٕ مےٚ کٲم کِہیٖنۍ حظ۔ اَمہِ سۭتۍ بڑیو مےٚ، شُگر بڑیو اَمہِ سۭتۍ۔ شُگر کوٚر نہٕ أمۍ کنٹرول کِہیٖنۍ۔ کنٹرول کِہیٖنۍ۔ مےٚ چھُنہٕ حظ أمِس ڈاکٹر صٲبس وَنُن کہِ مےٚ حظ گٔے اَمہِ دوا سۭتۍ پرابلم؟ بہٕ دِمے ژےٚ، شام پٮ۪ٹھ چھُس بہٕ 100 فون کران ڈاکٹر صٲبس کہِ مےٚ حظ گٔے اَمہِ سۭتۍ پرابلم۔ پرابلم۔ خدا رسوٗلس پتھ اگر فون تُلان چھِ کینٛہہ۔ استغفر اللہ، استغفر اللہ۔ خدا رسوٗلس پتھ اگر فون تُلان چھِ کینٛہہ۔ مسیج کٔر مےٚ، بہٕ حظ چھُس ٹرانسپلانٹ پیشنٹ، ژےٚ حظ لیوٚکھُتھ مےٚ ٲدۍ دوا، تٔمۍ نہ حظ کٔر نہٕ مےٚ کٲم کینٛہہ، تٔمۍ حظ کٔر مےٚ یِتھ کٔنۍ پرابلم۔ کِہیٖنۍ دیُتُن نہٕ مسیج تہِ جواب کینٛہہ۔ ژٕ کر وۄنۍ کٲم، بہٕ دِمے ژےٚ ستن ڈاکٹرن ہُنٛد اَتہِ فورسَس منٛز وٕنکیٚنَس یِہُنٛد مےٚ کنٹیکٹ چلان چھُ۔ سٲری ستھ، ژٕ کر تِمن 2 بجے راتھ فون، پتہٕ کر ژٕ 2 گنٹن تِمن سۭتۍ کتھ۔ کٔژن گنٹن؟ 2 گنٹن۔ یا 3 گنٹن کر ژٕ تِمن سۭتۍ کتھ۔ بِلکُل۔ 3 گٲنٛٹہِ بعد وننے تِم، اگر من میں کوئی اور سوال ہو تو بول دینا۔ اور پوچھو، اور پوچھو۔ یہِ چھُنہٕ ییٚتی یوتن کینٛہہ، یہِ چھُ تتہِ تہِ۔ ڈاکٹر آسہِ ڈیوٹی کتہِ؟ تتہِ بیڈس آسہِ نہ حظ ڈاکٹر ڈیوٹی؟ اہن حظ، وارڈس منٛز، بیڈس پٮ۪ٹھ۔ تتہِ چھِ آسان اکُے بیڈ وارڈس منٛز۔ اچھا، أکِس کمرس منٛز اکھ بیڈ۔ اکھ بیڈ۔ تتہِ چھِ ڈاکٹر آسان ڈیوٹیس۔ ڈیوٹی۔ پتہٕ مےٚ ووٚن تِمن ڈاکٹرن، مےٚ دوٚپمکھ، ہے، مےٚ نہ چھِ پین، نہ چھِ مےٚ کانٛہہ چیٖز، تُہۍ کٔرِو کٲم، تُہۍ تہِ کٔرِو آرام گنٹہٕ کھنٛڈ۔ بِلکُل، بِلکُل۔ خدا رسوٗلس پتہٕ مون نہٕ تِمو کینٛہہ حظ۔ دوٚپُکھ، نہ، یہ ہماری ڈیوٹی ہے۔ سبحان اللہ، سبحان اللہ۔ وۄنۍ زن چھِ أمِس ڈاکٹرس چیوٚن نیٚبٕرۍ کِنۍ چایہِ کپ، أمِس چھِ گیٹہٕ نٮ۪بر، أمِس دروازٕ نٮ۪بر نیُن، ییٚتٮ۪تھ چیوٚن چایہِ کپ، أمِس لگن 5 منٹ اتھ۔ یہِ چھِ ونان گۄڈٕ 10 لٹہِ، بہٕ چمہٕ ہا چایہِ کپ اکھ، چون چھا اجازت؟ کیٛاہ ونان؟ چون چھا اجازت؟ ییٚتہِ چھِ اَسہِ اگر سرجری کرو، معموٗلی تہِ ٲسۍ، پتہٕ چھِ پٮ۪وان اَسہِ کرُن کٲم، دروازٕ دگٕنۍ کہِ تہِ چھِنہٕ آسان اَسہِ کانٛہہ ایویلیبل۔ ایویلیبل۔ کُنہِ تہِ جایہِ وٕچھ حظ ژٕ یہِ۔ ہسپتالن منٛز یِروٕنۍ ناو۔ یِروٕنۍ ناو چھِ۔ ناظریٖن آداب، أزکِس یَتھ مُلاقات کِس پروگرامَس منٛز چھِ اَسہِ دعوت دِژمٕژ جناب حبیب اللہ ڈار صٲبَس۔ حبیب اللہ ڈار صٲب چھِ شالپورہ سوپور روزان۔ یِمن چھِ پیشس أکِس سۭتۍ وابستگی، یَتھ اوپٹِکل اسسٹنٹ چھِ وَنان۔ عٲنَک سٲزی، یَتھ أسۍ پٲٹھۍ وَنو اُردو پٲٹھۍ یا کٲشِر پٲٹھۍ، عٲنَک سٲزی ہٕنٛدِس پیشَس سۭتۍ چھِ یِمَن تعلُق حظ۔ یِم چھِ عٲنکہٕ وٲنکہٕ کَران، پانہٕ تہِ بَناوان، بیٚیہِ أچھَن ہٕنٛز آے سایٹ تہِ چیک کَران تہٕ سُہ تہِ وٕچھان کَس کیٛاہ نمبر لَگہِ تہٕ کَس کُس عٲنَک دِمو، کُس کیٛاہ پَسنٛد کَرِ، تَمے حِساب چھِ یِم کٲم حظ کَران۔ یِمَن گوٚو پٔتِم 33 ؤری ییٚتہِ سوپور اقبال مارکیٹَس منٛز کٲم کَران۔ یوٗنیورسل اوپٹِکلز چھُ یِمَن دُکان، ییٚتہِ یِم یہِ ایز اوپٹِکل اسسٹنٹ کٲم چھِ کَران اقبال مارکیٹ سوپورَس منٛز۔ تہٕ پروردگارَن ترٛٲو یِمَن اَکھ آزمٲیشا اَکھ برنگِ تکلیٖف۔ اَتھ تکلیٖفَس منٛز پیوٚو یِمَن سٮ۪ٹھاہ جدوجہد کَرٕنۍ۔ اَکہِ اَندٕ پیوٚو یِمَن ڈاکٹر صٲبَن سۭتۍ لَڑُن، بیٚیہِ اَندٕ پیوٚو یِمَن ٹیسٹ کلِنِکل لیبارٹریزَن سۭتۍ لَڑُن، بیٚیہِ اَندٕ پیوٚو یِمَن تِم پونٛسہٕ تہِ ایرینج کَرٕنۍ، رۄپیہِ تہِ ایرینج کَرٕنۍ، یِم اَتھ علاجَس لَگان آسہٕ۔ حالانکہِ حبیب اللہ صٲب چھُنہٕ تیُتھ بوٚڑ بارٕ بِزنِس مینا کینٛہہ کہِ یہِ ہیٚکہِ ہے لَچھٕ واد رۄپیہِ خرٕچ کٔرِتھ۔ تَمہِ پَتہٕ کٔر أمۍ کٲم، ییٚتہِ ییٚلہِ سوپور، سرینگرٕ ویلی منٛز تمام ڈاکٹر أمۍ ترٛٲے، یِمَن نِش گوٚو علاج خٲطرٕ، سُہ گوٚو سٮ۪ٹھاہ مایوٗس۔ تَمہِ پَتہٕ نیوٗ یِمو تشریٖف حظ نٮ۪بر، دہلی منٛز کِنہٕ حظ؟ نہ حظ، ہریانہ، فورٹِس چھِ تَتھ ناو۔ ہریانہ Fortis hospital. اہن حظ، آ۔ تہٕ اَتہِ پٮ۪ٹھ کَرَن حبیب اللہ صٲب پانَے حظ یہِ حظ یہِ، یِمَن پرٛژھو أسۍ، حبیب اللہ صٲب، تُہۍ ؤنۍ تو، تکلیٖف کِتھ پٲٹھۍ گوٚو تۄہہِ شروٗع حظ؟ تۄہہِ کِتھ پٲٹھۍ لٔجِو پَتہ تکلیٖف حظ تہٕ کُس تکلیٖف اوس؟ بِذٲتی اوس مےٚ پٔتمیو 13 ؤریو پٮ۪ٹھ حظ شُگر۔ اچھا، شُگر۔ اہن حظ، آ۔ تہٕ پَرُس گوٚو اچانک مےٚ پرٛیشَر حظ۔ اچھا، اچھا۔ پرٛیشَرَس منٛز گوٚو شامَس لگ بگ 11 بجے راتھ کیٛاہ سا گوٚو ہارٹ اَٹیک۔ تہٕ تَمہِ پَتہٕ کیٛاہ سا گوٚو، نیوٗہَس بہٕ ہاسپِٹَل۔ ہاسپِٹَلَس منٛز کیٛاہ حظ گٔے کٲم، کٔرٕکھ مےٚ ECG، دوٚپُکھ، "چانہِ خٲطرٕ چھِ بہتر شہر گژھُن۔" گوس بہٕ سرینگر جناب۔ صُبحَس کیٛاہ حظ کٔر مےٚ کٲم تہٕ بہٕ ووتُس چھوٗرِ نِش، مےٚ گوٚو بیٛاکھ ہارٹ اَٹیک حظ۔ تہٕ یِتھ تِتھ کران چھُ آز بہٕ واتنومُت صووُر، صووُرِ چھُس بہٕ روزان ایڈمِٹ حظ، تہٕ مگر پریشر چھُ روزان 250 بٹا 130۔ اوہ، اوہ، اوہ۔ یہِ چھُنہٕ یِمن سہل سہل کنٹرول گژھان کِہیٖنۍ۔ صوورس منٛز۔ آ، روٗدُس بہٕ تَتہِ ہفتس ایڈمِٹ حظ۔ Medical institute. تہٕ تَمہِ پَتہٕ دِژٕکھ مےٚ تَتہِ چھُٹی حظ۔ چھُٹی۔ آ۔ وَنان کیٛاہ؟ شُگر۔ تُہۍ گوٚو ٹھیٖک۔ آ، مگر شُگر گوٚو نہٕ کنٹرول کینٛہہ تہٕ یہِ حظ پریشر۔ اَمہِ ساتہٕ ٲس مےٚ پریشرٕچ پرابلم حظ۔ پریشر گوٚو نہٕ یِمن خاص کنٹرول کینٛہہ۔ دوا تھوٚو یِمو جٲری حظ۔ أتھۍ منٛزٕے چھُس بہٕ شُگرٕ موٗجوٗب KFT کران۔ تہٕ اَتھ کوٚروٕ تۄہہِ پانے یہِ KFT؟ کِنہٕ یہِ کوٚروٕ تۄہہِ یِمو سجسٹ؟ یہِ چھِ سجسٹ کران ڈاکٹر گۄڈٕنیتھٕے کہِ ژٕ کرناو سا KFT۔ KFT، ٹھیٖک۔ یہِ چھُ آسان پرٛٮ۪تھ کٲنٛسہِ شُگرٕ وٲلِس کرُن۔ یہِ چھُنہٕ مےٚ یٲتِس کرُن حظ کِہیٖنۍ۔ ٹھیٖک، پرٛٮ۪تھ کٲنٛسہِ شُگرٕ وٲلِس۔ KFT یَس منٛز گژھِ یُن اَسہِ یہِ کِڈنی ہٕنٛز فنکشن ٹھیٖک حظ۔ تہٕ تَتھ منٛز کیٛاہ حظ آو، کریٹنِن آو مےٚ 1.5 حظ۔ کِڈنی فنکشنس منٛز۔ اہن حظ، آ۔ 150 آو کریٹنِن، اوس ریز گوٚمُت 150۔ 1.5، 1.5۔ اچھا، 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 گوٚو واریاہ کرٹِکل پوزیشن۔ کرٹِکل پوزیشن کیٛاہ حظ گٔے تہٕ أتھۍ منٛزٕے تھوٚو مےٚ صوورِ والیو پَتہٕ اَتھ۔ تۄہہِ کیٛاہ اوس باسان، کِڈنی ٲس ڈِفنکٹ گٔمٕژ، یہِ ٲس نہٕ کٲم کران کِہیٖنۍ؟ نہ حظ، کٲم ٲسٕم کران، مگر ڈِفیکٹس کُن ٲسٕم لمان۔ لمان ٲس، لمان ٲس ڈِفیکٹس کُن۔ تہٕ پَتہٕ دیُتُکھ مےٚ یِمو ہاے ڈوز اَتھ۔ تہٕ یُس زَن برداش نٮ۪بر پھٔلۍ چھِ آسان، تِم دِتِکھ مےٚ یِمو۔ ٲخٕر کوٚر برداش تہٕ اوٚن سُہ دوا حظ۔ سُہ حظ کھیوٚو مےٚ کمپلیٖٹ ؤریَس۔ کۭتِس پیوٚو یہِ دوا تۄہہِ حظ؟ یہِ کیٛاہ سا چھُ پٮ۪وان 260 رۄپیہِ پَتہٕ۔ پَتہٕ؟ اچھا۔ اَمہِ بغٲر چھِ آسان اَتھ منٛز 10 قٕسٕم بیٚیہِ لگ بگ دوا کھیٚنۍ۔ یہِ چھِ گژھان واریاہ زیادٕ حظ۔ تہٕ یِم حظ چھِ پٮ۪وان دۄہَس ترٛےٚ ٹیبلِٹ کھیٚنۍ، اَمہِ منٛزٕکۍ 260 وٲلۍ۔ اچھا، اچھا۔ یہِ ہسا اکھ ٹیبلِٹ پٮ۪وان 260 کِنہٕ 10 پھٔلۍ؟ 10 پھٔلۍ۔ 10 پھٔلۍ، اچھا۔ مطلب، تَتھ ٲسۍ مےٚ نیران یِم ترٛےٚ۔ یِم حظ چھِ گژھان، مطلب، وٕنۍ زَن نِمو أسۍ اِنسُلیٖن یا شُگر دوا نِمو یا پریشر دوا نِمو، اَتھ چھِ پٮ۪وان پَتہٕ واریاہ دوا کھیٚنۍ حظ۔ اہن حظ، اہن حظ۔ أتی کوٗتاہ اوس؟ یِم چھِ گژھان، دۄہَس چھِ گژھان لگ بگ 700-800 رۄپیہِ ٲسۍ گژھان۔ ڈیلی خرٕچ تۄہہِ دَوہَس پٮ۪ٹھ، ٹھیٖک، اہن حظ۔ کۭتیٛاہ ٹیبلِٹ آسہٕ دۄہَس پٮ۪وان کھٮ۪نہِ حظ؟ یِم حظ چھِ پٮ۪وان، لگ بگ ٲسۍ پٮ۪وان 12 ٹیبلِٹ۔ 12 ٹیبلِٹ دۄہَس، اچھا، ٹھیٖک۔ تہٕ أتھۍ منٛزٕے حظ گٔے کٲم تہٕ کریٹنِن گوٚو بڑان بڑان۔ بڑان بڑان۔ بڑان بڑان۔ تہٕ کریٹنِن یُتھُے واریاہ بڑیو حظ، مےٚ گوٚو 4، 4 پٮ۪ٹھ گوٚو ڈایریکٹ مےٚ 7 حظ۔ 7۔ 7س منٛز۔ گۄڈٕنیتھ ٲسِو تُہۍ وَنان 150 اوس مےٚ کریٹنِن۔ 1.5۔ اچھا، 1.5۔ 150 کینٛہہ، اَتھ چھِ وَنان 1.5۔ مےٚ دوٚپ، مےٚ ما گوٚو بوزنَس منٛز غلط۔ تہٕ أتھۍ منٛزٕے حظ، أتھۍ منٛزٕے کیٛاہ سا گوٚو 2، 3، 4۔ 4 پٮ۪ٹھ کیٛاہ حظ گوٚو مےٚ 7۔ کیٛازِ 7 گژھُن چھُنہٕ آسان اَتھ منٛز ہاے ڈیمیج یِوان ماننہٕ اَتھ قٕصَس منٛز کہِ 7 یہِ نہ سا گژھِ نہٕ سہل سہل کنٹرول کینٛہہ۔ تہٕ بہٕ چھُس صووُر یِوان گژھان کھسان، تہٕ تِم چھِ مےٚ یِوان ہفتہٕ پَتہٕ، 21 دۄہہِ پَتہٕ، ریٚتۍ پَتہٕ وَنان کھَس حظ۔ بہٕ چھُس تور کھسان، یِم چھِ مےٚ دوا دِوان۔ مگر یَپٲرۍ گٔے پُزیشن پَتہٕ خراب کہِ یُتھُے 11 گوٚو، مےٚ نہ سا ہیوٚک نہٕ ترٛیشہِ دام تہِ چٮ۪تھ حظ کِہیٖنۍ۔ نہ حظ، پُزیشن خراب۔ اگر مےٚ تھی کانٛہہ ترٛیشہِ دام چیٚیہِ ہے یا چایہِ کپ چیٚیہِ ہے، جناب، مےٚ ٲس یَتٕتھۍ پھیران اُلٹی حظ۔ پانَس کھیوٚن چھُنہٕ سوالٕے۔ پَتہٕ حظ بوٗز مےٚ ڈاکٹر صٲب چھُ یِوان یور حظ، اوس یِوان سرینگر۔ نہ، گۄڈٕ ؤنۍ تو مےٚ اَکھ چیٖز تُہۍ، یُس صورہ میڈیکل انسٹیٹیوٗٹس منٛز گوٚو تُہۍ، اَتہِ کۭتِس کالَس روٗد تۄہہِ علاج؟ اَتہِ حظ روٗد مےٚ کنٹِنیوٗ 13 ؤرِین پٔتمٮ۪ن علاج۔ 13 ؤرِین روٗد تۄہہِ اَتہِ علاج؟ اہن حظ، آ۔ تہٕ یِمو ووٚنوٕ نہٕ تۄہہِ زانٛہہ کِڈنی ہٕنٛز پُزیشن کیٛاہ چھُ، اَسہِ کیٛاہ پَزِ کَرُن، ٹرانسپلانٹ چھا کَرُن کِنہٕ کِہیٖنۍ چھُ کَرُن؟ No sir, no sir, no sir. کانٛہہ کَتھٕے نہٕ دِتاو کانٛہہ ڈایگنوزا تۄہہِ؟ نہ دِتُکھ کانٛہہ ڈایگنوزا۔ فٔردر ووٚن تٔمۍ، کیٛاہ چھُ اَسہِ؟ فٔردر ووٚن، ییٚمہِ ساتہٕ مےٚ 7 گوٚو کریٹنِن، تَمہِ ساتہٕ ووٚن تٔمۍ، ژٕ کر سا، یا کر ژٕ ڈایلِسِس ہٕنٛز تیٲری، نتہٕ کر ژٕ کِڈنی ٹرانسپلانٹٕچ تیٲری۔ اوٚتانۍ چھِنہٕ مےٚ وَنان کِہیٖنۍ، یہِ ژٕ لاگ سا یا نیک لاین یا لاگ سا فِشولا، ژےٚ ہسا چھِ ڈایلِسِس خٲطرٕ تیار روزُن۔ بِلکُل، بِلکُل۔ تہِ چھِنہٕ وَنان یِم کِہیٖنۍ۔ اچھا۔ یُتھُے 7 گوٚو، تَمہِ پَتہٕ چھِ مےٚ وَنان۔ پَتہٕ حظ بوٗز مےٚ سرینگر چھِ یِوان ڈاکٹر نیٚبرِم حظ۔ اچھا۔ أمِس چھُ ناو ڈاکٹر وَرُن مِتل۔ اچھا، وَرُن مِتل۔ اہن حظ، آ۔ تہٕ یہِ ہسا چھُ کِڈنی ٹرانسپلانٹ کران۔ بہٕ حظ گوس سر۔ یہِ کَتھ جایہِ آو سرینگرٕ؟ یہِ حظ آو، کیٛاہ تام چھُ اَتھ ہاسپِٹلَس ناو؟ یہِ چھُ احمد ہسپتال، یورٕ کَنہِ گۄڈٕنیُک ہسپتال یِوان۔ فلورینس منٛز؟ No sir, no sir, no sir, Florence نہٕ کِہیٖنۍ۔ مےٚ پیٚیہِ وٕنہِ یاد کَتھ ہسپتالَس منٛز اوس یِوان یہِ۔ آز چھُنہٕ وۄنۍ یہِ تور یِوان کِہیٖنۍ حظ، آز اوس یہِ بدل جایہِ یِوان۔ ڈاکٹر وَرُن مِتل۔ ڈاکٹر وَرُن مِتل۔ بہٕ حظ گوس صُبحٲے أمِس نِش۔ تہٕ یہِ چھُ یِوان رٮ۪تہٕ پَتہٕ رٮ۪تہٕ تور حظ۔ بہٕ یُتھُے أمِس نِش ووتُس حظ، بہٕ روٚٹ أمِس نمبر۔ تہٕ أمۍ دوٚپ، "کیٛاہ دٔلیٖل؟" مےٚ دوٚپمَس، "یِتھ کٔنۍ دٔلیٖل۔" ہے، دوٚپُن، "ژےٚ گوٚژھُے آز برونٛہہ رٮ۪تھ آسُن فِشولا لوگمُت۔ ژٕ کَتہِ چھُکھ اوسمُت تَتھ؟" دوٚپُن، "ژےٚ سۭتۍ چھُ گژھُن جنٛگ گژھن وول۔" اچھا، اچھا، اچھا۔ ژٕ چھُکھ دَپان، بہٕ گژھٕ جنٛگَس منٛز تہٕ دِمہٕ بہٕ گۄڈٕ نظر تَتہِ جنٛگَس منٛز۔ پَتہٕ یِمہٕ بہٕ تورٕ، پَتہٕ نِمہٕ بہٕ یورٕ سامان سۭتۍ تہٕ بہٕ ہسا لَڑٕ جنگ۔ لَڑٕ جنگ۔ دوٚپُن، مگر تورٕ یِکھا ژٕ کِنہٕ کِہیٖنۍ یِکھ نہٕ؟ دوٚپُن، ژےٚ کیٛاہ پَتہ چھی، بہٕ یورٕ گژھٕ تورٕ یِمہٕ نہٕ کِہیٖنۍ نہٕ۔ مگر ژےٚ چھُے یورَے گژھُن کہِ جنگَس منٛز تیٲری کرنہٕ خٲطرٕ۔ بِلکُل، بِلکُل۔ تیٲری کٔرِتھ۔ ژےٚ گژھُکھ لیس آسُن سامان۔ ژےٚ گژھی سامان لیس آسُن۔ تَمیُک مطلب ہسا گوٚو، ژےٚ ہسا پیٚیہِ اچانک دۄیہِ دُہۍ یا وٕنکیٚنَس یا پیٚیہِ ژےٚ فِشولا لاگُن۔ کالَے، ژےٚ ہسا پیٚیہِ ڈایلِسِس کَرُن۔ ڈایلِسِس کَرُن۔ اَتھ خٲطرٕ چھُ فِشولا لاگُن۔ اَتھ خٲطرٕ چھُ فِشولا لاگُن۔ اگر بہٕ وٕنکیٚنَس فِشولا لاگہٕ، سُہ گژھِ ریٚتۍ ایٚکٹِویٹ۔ ریٚتۍ ایٚکٹِویٹ۔ ژےٚ گژھِ نہٕ ڈایلِسِس کِہیٖنۍ۔ وٕنکیٚنَس چھُس نہٕ بہٕ ہٮ۪کان کھٮ۪تھ تہِ کِہیٖنۍ، بہٕ کیٛاہ کَرٕ؟ جناب، أمۍ حظ دوٚپ، "ژٕ کر فِشولٕچ تیٲری، ژٕ لاگناو فِشولا۔" بہٕ حظ چھُس پھیران وۄنۍ سوپور تہِ گوس، ییٚتہِ نہٕ کُنے لاگان۔ گوس جناب عٲلی سرینگر دۄن ترٛٮ۪ن جایَن پرٛایویٹ، کِہیٖنۍ نہٕ۔ جناب عٲلی کٔر حظ کٲم تہٕ یِتھ کٔنۍ کران تہٕ کوٚر مےٚ أمِس ڈاکٹر صٲبَس فون حظ۔ أمۍ ووٚن مےٚ، دوٚپُن، "ہے، ژٕ کر وۄنۍ کٲم، بہٕ ہسا کَرَے اورٕ SMHس فون، ژٕ گژھ تَتہِ چھِ فلٲنۍ ڈاکٹر، سُہ ہسا لاگہِ ژےٚ فِشولا، سُہ لاگہِ ژےٚ نیک لاین۔" فِشولا کَتہِ ووٚنُن؟ نیک لاین۔ ژےٚ ہسا چھی ایمرجنسی۔ کیٛازِ بہٕ مہ حظ اوسُس کھٮ۪وان کانٛہہ چیٖز، نہ، اوس ہٮ۪کان کھٮ۪تھ کِہیٖنۍ حظ۔ بہٕ حظ گوس پَتہٕ أمِس ڈاکٹر صٲبَس نِش تہٕ أمۍ حظ لوگ مےٚ نیک لاین۔ Neck line. تَتھ کٔژ پونٛسہٕ ٲسۍ لَگان؟ ایمرجنسی منٛز لٔگۍ مےٚ ہاسپِٹَلَس منٛز تَتھ لاگنَس تَمہِ ساتہٕ 3500 حظ۔ اوہ، اوہ، اوہ۔ کوٗتاہ لوٚگ؟ 3500 ہیٚتِکھ لاگنَس؟ لاگنَس۔ ہسپتالَس منٛز؟ ہسپتالَس۔ گورمٮ۪نٛٹ ہسپتالَس منٛز؟ گورمٮ۪نٛٹ ہسپتالَس منٛز۔ SMHس منٛز؟ سُہ پیٚیہِ مےٚ نیٚبٕرۍ کِنۍ، سُہ پایپہِ پیوٗنٛت اَکھ چھُ پٮ۪وان اَنُن، سُہ پیوٚو تَتہِ اَنُن 3500 حظ۔ اچھا، پایِپ دِژٕکھ 3500؟ کِنہٕ لاگنَس؟ نہ، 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 نہ۔ لاگنَس۔ Pipe, pipe. Pipe, اچھا، اچھا۔ پَتہٕ حظ گوس بہٕ تَتٕے پرٛایویٹ، کَرنٲو مےٚ تَمی ساتہٕ ایمرجنسی ڈایلِسِس حظ۔ تورٕ یِتھ ہیوٚک مےٚ ترٛیش دام چٮ۪تھ یا چایہِ کپ چٮ۪تھ حظ۔ پَتہٕ روٗدُس بہٕ ڈایلِسِس کران تہٕ جناب مگر یہِ کرنٲونو تۄہہِ ہُمۍ ڈاکٹر وَرُنَن؟ یہِ کرنٲو وَرُن۔ یِمو ووٚن نہٕ مےٚ کٲنٛسہِ اوٚتَتھ تانٮ۪تھ ژےٚ کیٛاہ چھُے کَرُن حظ۔ ٹیسٹ ویسٹ یِم ژےٚ کٔرِتھ، تَتھ مُتعلِق تہِ کٔرٕکھ نہٕ ژےٚ سۭتۍ پَتہٕ جناب عٲلی، یہِ ہا یہِ سوٚوُرۍ والیو ووٚن، "ژٕ بَناو سا ییٖتیٛاہ ییٖتیٛاہ کاغذ۔" اچھا۔ تِم کاغذ بَناوٕنۍ چھِ، تَتھ چھِ لَگان کم سے کم رٮ۪تھ حظ۔ اچھا۔ تیٖتِس کالَس چھَنہٕ آسان پُزِشَن اِنسانَس سۄ ختم گٔمٕژ۔ ختم گٔمٕژ۔ ختم آسان گٔمٕژ۔ اہن حظ، آ۔ تہٕ پَتہٕ حظ کٔر مےٚ کٲم، یِتھ یِتھ کران تہٕ مےٚ دوٚپ، ہے، وۄنۍ کیٛاہ کَرٕ بہٕ؟ کوٚر حظ پونٛسَن وونٛسَن ہُنٛد اَپٲرۍ یَپٲرۍ ایٚرینٛجمٮ۪نٛٹ۔ بہٕ حظ ووٚتھُس تہٕ گوس حظ پَتہٕ نٮ۪بَر۔ تَتہِ جناب عٲلی کٔرِکھ ٹیسٹ۔ کَتھ؟ فورٹِس ہاسپِٹلَس؟ ہریانہ چھُ فورٹِس ہسپتال۔ اچھا، اچھا، گوٚو تُہۍ توٗرۍ حظ۔ گٔژھۍ أسۍ أمۍ سٕنٛدے ڈاکٹر سٕنٛدۍ ذٔریعہٕ۔ ڈاکٹر وَرُنہٕ سٕنٛدۍ تھرٛوٗ۔ وَرُنہٕ سٕنٛدۍ تھرٛوٗ گٔے أسۍ تور حظ۔ بِلکُل سر۔ جناب عٲلی، تَتہِ روٗدۍ أسۍ یہِ ہا یہِ 21 دۄہہِ کیٛاہ حظ گوٚو تَتہِ پَتہٕ سٔرجری۔ 21 دۄہہِ گٔے سٔرجری۔ 13 دۄہَن روٗدُس بہٕ ICUس منٛز، 13 دۄہہِ پَتہٕ کیٛاہ حظ دِژٕکھ تَتہِ چھُٹی۔ تہٕ کوٚرُکھ یہِ ٹرانسپلانٹ؟ کٔرٕکھ یہِ ٹرانسپلانٹ۔ کِڈنی۔ اہن حظ۔ تہٕ یہِ کٔمۍ کٔر ڈونیٹ تۄہہِ حظ؟ یہِ تہِ کٔر گرِکیو حظ۔ گرِکیو کٔر۔ اہن حظ، آ۔ اَتھ چھِ پٮ۪وان واریاہ میچ ویچ کرنٕکۍ ٹیسٹ پٮ۪وان کرٕنۍ وغیرہ پٮ۪وان، بلڈ گرُپ پٮ۪وان وٕچھُن۔ سُہ چھِ کران تِم سورُے حظ۔ اچھا، اچھا۔ آ، تَتھ منٛز تِم چیٖز درٛاے ٹھیٖک۔ تِم چیٖز درٛاے ٹھیٖک۔ تَمہِ پَتہٕ گوٚو یہِ۔ یِم چھِنہٕ زیادٕ سونٛچان أمِس پیشَنٹ سُنٛد کینٛہہ، یِم چھِ زیادٕ سونٛچان ڈونر سُنٛد حظ۔ ڈونر سُنٛد حظ۔ کہِ ڈونرَس گژھِ نہٕ عُمرِ زانٛہہ کانٛہہ تکلیٖف واتُن کینٛہہ۔ یِم چھِنہٕ پیشَنٹ سُنٛد تیوٗت کِیَر کران کینٛہہ، یوٗتاہ ڈونر سُنٛد چھِ کران۔ ڈونر سُنٛد چھِ کران۔ آ۔ تہٕ مگر اَکھ چیٖز وَنَے بہٕ ژےٚ، 101% چھِ تَتہِ علاج صحیح حظ۔ 101%۔ أسۍ چھِ کران کٲم، ییٚتہِ کرو أسۍ سٔرجری کُنہِ جایہِ یا کُنہِ چیٖزَس لَگہِ۔ مےٚ ؤنۍ تو تُہۍ گۄڈٕ، 21 دۄہَن روٗدِو تَتہِ تُہۍ۔ اہن حظ۔ کٔر تِمو سٔرجری، اہن حظ۔ ٹرانسپلانٹ ٲس کِڈنی کَرٕنۍ، سُہ کٔر یِمو۔ 13 دۄہ چھِ لَگان تَتہِ ICUس منٛز۔ تُہٕنٛزِ مِسِز نِش کٔرٕکھ کِڈنی حٲصِل تہٕ لگٲوٕکھ سۄ تۄہہِ۔ اہن حظ۔ 13 دۄہ چھِ لَگان تَتھ ایٚکٹِویٹ گژھنَس۔ اہن حظ۔ تَمہِ پَتہٕ روٗدِو تُہۍ ٹھیٖک۔ اہن حظ، ٹھیٖک۔ اَتھ کوٗتاہ پونٛسہٕ لوٚگ تۄہہِ حظ؟ اَتھ کیٛاہ حظ لٔگۍ مےٚ، تَتہِ چھِ کٲشرٮ۪ن ہٕنٛدِ خٲطرٕ چھِ تَتہِ 5.5 لَچھ حظ تِمو تھوٚومُت یہِ پیکیج۔ پیکیج، اچھا۔ پیکیج تھوٚومُت۔ پیکیج تھوٚومُت۔ باقٕے اگر کٲشرٮ۪و بغٲر کانٛہہ گژھِ، تِمَن چھِ 9 لَچھ تَتہِ پیکیج۔ اچھا، 9 لَچھ۔ اہن حظ، آ۔ چلو، فی الحال چھُ مرحبا۔ اہن حظ۔ تہٕ اگر تِمو پیکیج چھِ کٲشرٮ۪ن ہٕنٛدِ خٲطرٕ، کٲشرٮ۪ن ہٕنٛدِ خٲطرٕ، باقٕے چھِنہٕ یہِ کُنہِ تھٲومٕژ، تہٕ مےٚ چھُ باسان ٹھیٖک چھُ تیٚلہِ۔ اگر کانٛہہ رِجیکٹ گوٚو یورٕ، واتنَس نہٕ ڈاکٹر کِہیٖنۍ، پونٛسہٕ گژھنَس فضوٗلَس منٛز ضایع، تِمَن پَزِ بہتر سُلہِ گرِ اَصٕل ہسپتالَس منٛز کُنہِ جایہِ علاج کَرُن، ییٚتٮ۪تھ تِمَن یہِ علاج صحیح واتہِ، زِندگی گژھِ بیٚیہِ حٲصِل۔ مےٚ وَن تہٕ حظ اَکھ چیٖز، ڈار صٲب، یُس تۄہہِ ییٚتہِ علاج کوٚروٕ، اہن حظ۔ سرینگرٕ کوٚروٕ، صورہ میڈیکل انسٹیٹیوٗٹ کوٚروٕ یا باقین جاین کوٚروٕ، یہِ کیٛاہ علاجا اوس تیٚلہِ؟ یہِ اوس یہِ اوسا دھوکہٕ تیٚلہِ؟ أسۍ ہٮ۪کو ؤنِتھ دھوکھے۔ یہِ اوسا دھوکہٕ؟ أسۍ ہٮ۪کو ؤنِتھ دھوکھے۔ اَمہِ موٗجوٗب ہٮ۪کو أسۍ ؤنِتھ دھوکھے حظ، کہِ اگر رٮ۪تہٕ پتہٕ کانٛہہ قٕصہٕ چھُ پیشنٹس سۭتۍ گژھن وول، یِم گٔژھۍ اَسہِ رٮ۪تھ برونٛہہ وَنٕنۍ، یہِ حظ چھِ دٔلیٖل یِتھ کٔنۍ۔ اَتھ گژھِ یِتھ پٲٹھۍ پَتہٕ، اہن حظ، اہن حظ۔ چھِنہٕ حظ؟ پیشنٹ چھِ آسان پرٛٮ۪تھ کُنہِ بٮ۪مارِ نِش بے خبر۔ یہِ چھُ آسان ڈاکٹرس پتہ أمِس کیٛاہ دٔلیٖل چھِ یا بٕتھِ کیٛاہ دٔلیٖل گژھِ أمِس۔ سُہ گوٚژھ نہٕ حظ رٮ۪تھ برونٛہہ وَنُن پیشنٹس یِتھ کٔنۍ، یُتھ پیشنٹ روزِ خبردار۔ تُہۍ روٗدِو 13 ؤرین ییٚتہِ زیرِ علاج۔ اَتھ دوران کوٗتاہ پونٛسہٕ لوٚگ حظ تۄہہِ؟ اگر تۄہہِ 13 ؤرین آسہِ ہے علاج گۄڈٕنِکے ؤریہِ سیوٚد گوٚمُت، ٹھیٖک گوٚمُت، یہِ نوبت ما واتہِ ہے نہٕ کینٛہہ۔ ما واتہِ ہے یہِ نوبت۔ مےٚ وَن تہٕ حظ، اَتھ دوران کوٗتاہ پونٛسہٕ آسہِ لوٚگمُت؟ رۄپیَس 13 لَچھ تہِ لٔگمٕتۍ آسَن۔ زیادٕ حظ آسہِ۔ زیادَے آسہِ لوٚگمُت۔ اچھا، مےٚ وَن تہٕ حظ، تُہۍ کیٛاہ چھُو پنٛنِس دِلَس منٛز، کیٛاہ راے چھُو تۄہہِ وۄنۍ یِمَن ڈاکٹر صٲبَن مُتعلِق، یِمو تۄہہِ علاج کوٚر 13 ؤرِیَن، مگر دھوکہٕ دیُت؟ بہٕ حظ وَنَے ژےٚ کَتھ، بہٕ وَنَے ژےٚ ییٚتہِ لگ بگ 20 ڈاکٹرَن ہُنٛد حظ۔ اگر مےٚ کانٛہہ پرٛژھِ، بہٕ دِمَس تِمَن ڈاکٹرَن نِش سۭتۍ یِتھ، بہٕ کَرٕ تِمَن سۭتۍ مُقابل، یِتھ کٔنۍ حظ چھِ دٔلیٖل۔ اور یُتھ ووٚن مےٚ، بہٕ چھُس وٕنکیٚنَس، اگر تُہۍ ؤنِو مےٚ، بہٕ ہاوٕ تۄہہِ وٕنۍ ٹیسٹ حظ، یِم مےٚ راتھ آیہِ۔ ٹیک لیول چھِ مےٚ راتھ آمٕژ 6.28۔ کوٗتاہ چھِ آمٕژ؟ 6.28۔ 6.28۔ سُہ گژھِ آسٕنۍ 6 ٹُو 8 گژھِ سُہ یِنۍ اَسہِ۔ کوٗتاہ گژھِ یُن؟ 6 ٹُو 8۔ 6 ٹُو 8 گژھِ سُہ یِنۍ اَسہِ۔ مےٚ چھِ آمٕژ راتھ 6.28۔ اچھا، کریٹنیا چھِ مےٚ راتھ آمُت 0.94۔ 0.94۔ مرحبا۔ چھِنہٕ حظ؟ واریاہ نارمل۔ مطلب، نارمل اِنسانَس تہِ ہیٚکہِ نہٕ یُتھ ٲسِتھ کِہیٖنۍ، یوٗتاہ مےٚ وٕنکیٚنَس یِوان چھُ۔ اچھا، تۄہہِ کوٗتاہ کال گوٚو آمتِس تور حظ؟ یہِ حظ چھِ مےٚ اوترٕ گٔے مےٚ 18مہِ حظ گٔے مےٚ 6 رٮ۪تھ کمپلیٖٹ۔ 6 رٮ۪تھ گوٚو تۄہہِ تور آمتِس؟ تور آمتِس۔ اچھا، وۄنۍ کِتھ پٲٹھۍ چھُ تۄہہِ ٹرٛیٖٹمٮ۪نٛٹ چلان تِمن سۭتۍ، فورٹِس ہاسپِٹلس سۭتۍ حظ تَتہِ؟ یی اوسُم غرض ژےٚ وننس حظ۔ بہٕ دِمے ژےٚ ییٚتِکۍ 20 ڈاکٹر تِمہٕ، یِمن زن أسۍ فیٖس بَرو 500، 300 بَروکھ فیٖس۔ پتہٕ اوٚن اَسہِ اورٕ دوا، گرِ کھٮ۪مو أسۍ دوا پھوٚل ژیٖرۍ۔ أمۍ دوا پھٔلۍ اوٚن اَسہِ سٹیج۔ یا دوٚیِم کتھ وَنہٕ بہٕ ژےٚ۔ یا ضایع گوٚو۔ أمۍ ڈاکٹرن دیُت مےٚ کانٛہہ اِنسُلیٖن۔ اِنسُلیٖن۔ ہسا ژٕ ہسا کٔرۍ زِ اِنسُلیٖن، یہِ ہسا روزِ چانہِ خٲطرٕ بیٹر۔ بیٹر۔ أمۍ دیُت مےٚ اِنسُلیٖن، أمۍ اِنسُلیٖنن کٔر نہٕ مےٚ کٲم کِہیٖنۍ حظ۔ اَمہِ سۭتۍ بڑیو مےٚ۔ بڑیو مےٚ۔ پرابلم۔ شُگر تہِ بڑیو، کریٹینیا تہِ بڑیو۔ سورُے کینٛہہ، مطلب، کریٹینیا نہٕ، شُگر بڑیو اَمہِ سۭتۍ۔ شُگر کوٚر نہٕ أمۍ کنٹرول کینٛہہ۔ کنٹرول کینٛہہ۔ مےٚ چھُنہٕ حظ أمِس ڈاکٹر صٲبَس وَنُن کہِ مےٚ حظ گٔے اَمہِ دوا سۭتۍ پرابلم۔ بہٕ دِمَے ژےٚ، شام پٮ۪ٹھ چھُس بہٕ 100 فون کران ڈاکٹر صٲبَس کہِ مےٚ حظ گٔے اَمہِ سۭتۍ پرابلم۔ پرابلم۔ خدا رسوٗلَس پَتھ اگر فون تُلان چھِ کینٛہہ۔ استغفر اللہ، استغفر اللہ۔ خدا رسوٗلَس پَتھ اگر فون تُلان چھِ کینٛہہ۔ مسیج کٔر مےٚ، بہٕ حظ چھُس ٹرانسپلانٹ پیشنٹ، ژےٚ حظ لیوٚکھُتھ مےٚ ٲدۍ دوا، تٔمۍ نہ حظ کٔر نہٕ مےٚ کٲم کینٛہہ، تٔمۍ حظ کٔر مےٚ یِتھ کٔنۍ پرابلم۔ کِہیٖنۍ دیُتُن نہٕ مسیج تہِ جواب کینٛہہ۔ ژٕ کر وۄنۍ کٲم، بہٕ دِمے ژےٚ ستن ڈاکٹرن ہُنٛد اَتہِ فورٹسَس منٛز وٕنکیٚنَس یِہُنٛد مےٚ کنٹیکٹ چلان چھُ۔ سٲری ستھ، ژٕ کر تِمن 2 بجے راتھ فون، پتہٕ کر ژٕ 2 گنٹن تِمن سۭتۍ کتھ۔ کٔژن گنٹن؟ 2 گنٹن۔ یا 3 گنٹن کر ژٕ تِمن سۭتۍ کتھ۔ بِلکُل، بِلکُل۔ 3 گٲنٛٹہِ بعد وننے تِم، اگر من میں کوئی اور سوال ہو تو بول دینا۔ اور پوچھو، اور پوچھو۔ یہِ چھُنہٕ ییٚتی یوتن کینٛہہ، یہِ چھُ تتہِ تہِ۔ ڈاکٹر آسہِ ڈیوٹی کتہِ؟ تتہِ بیڈس آسہِ نہ حظ ڈاکٹر ڈیوٹی؟ اہن حظ، وارڈس منٛز، بیڈس پٮ۪ٹھ۔ تتہِ چھِ آسان اکُے بیڈ وارڈس منٛز۔ اچھا، أکِس کمرس منٛز اکھ بیڈ۔ اکھ بیڈ۔ تتہِ چھِ ڈاکٹر آسان ڈیوٹیس۔ ڈیوٹی۔ پتہٕ مےٚ ووٚن تِمن ڈاکٹرن، مےٚ دوٚپمکھ، ہے، مےٚ نہ چھِ پین، نہ چھِ مےٚ کانٛہہ چیٖز، تُہۍ کٔرِو کٲم، تُہۍ تہِ کٔرِو آرام گنٹہٕ کھنٛڈ۔ بِلکُل، بِلکُل۔ خدا رسوٗلس پتہٕ مون نہٕ تِمو کینٛہہ حظ۔ دوٚپُکھ، نہ، یہ ہماری ڈیوٹی ہے۔ سبحان اللہ، سبحان اللہ۔ وۄنۍ زن چھِ أمِس ڈاکٹرس چیوٚن نیٚبٕرۍ کِنۍ چایہِ کپ، أمِس چھِ گیٹہٕ نٮ۪بر، أمِس دروازٕ نٮ۪بر نیُن، ییٚتٮ۪تھ چیوٚن چایہِ کپ، أمِس لگن 5 منٹ اتھ۔ یہِ چھِ ونان گۄڈٕ 10 لٹہِ، بہٕ چمہٕ ہا چایہِ کپ اکھ، چون چھا اجازت؟ کیٛاہ ونان؟ چون چھا اجازت؟ ییٚتہِ چھِ اَسہِ اگر سرجری کرو، معموٗلی تہِ ٲسۍ، پتہٕ چھِ پٮ۪وان اَسہِ کرُن کٲم، دروازٕ دگٕنۍ کہِ تہِ چھِنہٕ آسان اَسہِ کانٛہہ ایویلیبل۔ ایویلیبل۔ کُنہِ تہِ جایہِ وٕچھ حظ ژٕ یہِ۔ ہسپتالن منٛز یِروٕنۍ ناو۔ یِروٕنۍ ناو چھِ آسان ییٚتہِ۔ بِلکُل۔ اگر تَتہِ رۄپیہِ 10 چھِ لگان، مگر اِنسانَس چھُ پتہ کہِ بہٕ روزٕ تَمہِ پتہٕ تہِ زِندٕ۔ زِندٕ، اہن حظ، اہن حظ۔ وٕنکیٚنَس چھُ تۄہہِ ٹیلی فون تھرٛوٗ کنورسیشن چلان تِمن سۭتۍ علاجس، علاج معالج۔ اکھ کتھ چھم عرض جناب، بہٕ چھُس کران آز گۄڈٕنِکِس 3 رٮ۪تن چھِ آسان کرٕنۍ ہفتہٕ پتہٕ ہفتہٕ ٹیک لیول۔ اچھا۔ تِم چھِنہٕ KFT سنان کینٛہہ۔ تِم چھِ وٕچھان آیا کہِ کِڈنی کۭژاہ فنکشن چھِ کران۔ فنکشن چھِ کران، آ۔ تتھ چھِ ونان تِم ٹیک لیول۔ ٹیک لیول، آ۔ چھِ حظ سمجھ؟ أتھۍ منٛزٕے چھِ أسۍ کرناوان وۄنۍ KFT تہِ۔ KFT تہِ، آ۔ وٕچھ کیٛاہ دٔلیٖل چھِ تِمو، اَسہِ کیٛاہ پتہ چھُ، أسۍ چھِ بے خبر۔ بے خبر، أسۍ چھِ وَنان کٔرِو سا KFT۔ أسۍ چھِ وَنان کٔرِو سا۔ أتھی منٛز چھِ وٕچھان أسۍ کِڈنی فنکشن تہِ۔ جناب، پتہٕ چھِ اَتھ چھِ دوا لگان، مگر درٛوگ یِوان تورٕ یِوان دوا حظ۔ یُس تۄہہِ دوا چھُ نہ حظ پٮ۪وان کھیوٚن، سُہ چھُ یِوان درٛوگ حظ۔ سُہ چھُنہٕ سوٚگ دوا کینٛہہ حظ۔ تَتھ منٛز کیٛاہ چھِ تِم ڈاکٹر کران کٲم، تِم چھِ دِوان اَسہِ تَتہِ تہِ یہِ کمپٔنی سۭتۍ رٲبطہٕ کٔرِتھ۔ بِلکُل۔ مےٚ چھِ یِوان اکھ پتہٕ دوا چھِ مےٚ یِوان 5790 رۄپیہِ۔ 5790 رۄپیہِ۔ مےٚ ووٚنمَے اَکی پَتُک ژےٚ حظ۔ اہن حظ، اہن حظ۔ سُہ چھِ میلان اَسہِ تِمَن نِش 1600 رۄپیہِ حظ۔ اوہ، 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 1600۔ یور واتان 1600۔ 1600 رۄپیہِ۔ اہن حظ، اہن حظ۔ ژٕ مان تہٕ ژٕ، یوٗتاہ أسۍ دوا اَنو تورٕ، ییٚتہِ چھِنہٕ أسۍ دوا اَنان اَمیُک کینٛہہ۔ 5790 تہٕ 690۔ اَتھ کۭژاہ فرق چھِ؟ 4000 رۄپیہِ گٔے کَم اَتھ۔ 4000 رۄپیہِ گٔے کَم اَتھ۔ بٔکِس تہِ آسہِ یِتھَے پٲٹھۍ گژھان کَم۔ جِناب، یُس تہِ دوا أسۍ وٕنکیٚنَس تورَے چھِ اَسہِ واتان دوا حظ۔ اَسہِ چھِ پٮ۪وان تِمَن میسیج کَرٕنۍ، یہِ دوا سوٗزِو سا اَسہِ۔ بِلکُل۔ تِم چھِ سوزان اَسہِ دوا حظ۔ تَتھ منٛز چھِ میلان اَسہِ 70% حظ ڈِسکاوُنٛٹ۔ یَس سَر۔ یہِ چھِ کِڈنی پیشَنٹَن ہٕنٛدِ خٲطرٕ مےٚ باسان سکیٖم گورمٮ۪نٛٹَن تھٲومٕژ۔ گورمٮ۪نٛٹَن نہٕ، یہِ چھِ کمپٔنی تھٲومٕژ۔ اچھا، کمپٔنی تھٲومٕژ۔ یَس سَر، یِم چھِ دِوان اَسہِ ڈایریکٹ کمپٔنی سۭتۍ رٲبطہٕ کٔرِتھ۔ اچھا، وۄنۍ چھُنہٕ اَسہِ ییٚتہِ چھِ مےٚ ٹیسٹ کَرُن۔ چھُنہٕ حظ کَرُن؟ 3500 چھِ مےٚ ٹیک لیولَس بَرٕنۍ، تَتھ چھُنہٕ کٕہٕنۍ تہِ شک۔ کٔژ شیٚتھ؟ 3500 رۄپیہِ۔ یہِ چھِ مےٚ ہفتہٕ یہِ چھِ ییٚتہِ بَرُن۔ یہِ چھِ ییٚتہِ بَرُن۔ استغفر اللہ۔ تِم چھِ دِوان اَسہِ یور لیبہِ پٮ۪ٹھ کٔرِتھ کنٹیکٹ۔ کیٛاہ چھُ اَتھ لیبہِ ناو یَتھ چھُ؟ یُس حظ اَڈَس نِش چھِ اَسہِ، لال پَت لیب۔ اچھا، لال پَت، اہن حظ۔ لال پَت چھِنہٕ حظ اَسہِ؟ اہن حظ، اہن حظ۔ تِمو دیُت، تِمو کوٚر میسیج کوٚت؟ بارہمولہ۔ اچھا۔ بارہمولہ۔ تِمو ووٚنُکھ کہِ اَتہِ ہسا چھِ اَسہِ ٹرانسپلانٹ پیشنٹ، حبیب اللہ چھُ تَس ناو۔ سُہ ہسا یی اور، تٔمِس کٔرِو سا ٹیک لیول ٹیسٹ، بیٚیہِ کٔرِو سا تٔمِس KFT ویفٹی۔ تُہۍ رٔٹِو سا تٔمِس ٹوٹل یِمَن سارنٕے ٹیسٹَن رٔٹِو سا تُہۍ 1200 رۄپیہِ۔ یہِ ہسا تۄہہِ نۄقصان گژھِ، تہِ ہسا کَرِ کمپٔنی برداش۔ نَتہٕ کیٛاہ ضوٚرَتھ تِمَن یہِ کَرنٕچ؟ سبحان اللہ، سبحان اللہ۔ وَن حظ کیٛاہ چھُکھ؟ مہ حظ چھُکھ۔ اَسہِ چھِ پٮ۪وان وٕنکیٚنَس 1200 رۄپیہِ بَرٕنۍ۔ گۄڈٕنِکِس ترٛٮ۪ن رٮ۪تَن اوس پٮ۪وان ہفتہٕ پَتہٕ ہفتہٕ۔ تَمہِ پَتہٕ چھِ پٮ۪وان اَتھ 15 دۄہہِ، آز چھِ مےٚ پٮ۪وان ریٚتۍ کَرُن۔ تَمہِ پَتہٕ چھِ ترٛیٚیہِ ریٚتۍ کَرُن، پَتہٕ شیٚیہِ ریٚتۍ کَرُن، تَمہِ پَتہٕ چھُ وٕہٕرۍ کَرُن اَکھ اَکھ ٹیسٹ یہِ۔ یہِ چھُ کَرُن اَتی حظ، اَتہِ میلہِ اَسہِ کنسیشن۔ اچھا، اَتہِ چھُنہٕ حبیب اللہ صٲب، ڈار صٲب، ٹھیٖک پٲٹھۍ نَنان یہِ۔ سانٮ۪ن ڈاکٹرن چھُ خوٗن سفید گوٚمُت حظ۔ یِم چھِ یِمن پیشنٹن خوٗن چوٗسان حظ۔ نہ، ییٚتہِ چھِ اَکھ چیٖز، پیشنٹ چھِ گژھان مجبوٗر بیٚکِس ڈاکٹرس نِش گژھنہٕ خٲطرٕ۔ اہن حظ۔ کیٛازِ؟ ییٚلہِ نہٕ تٔمِس علاجے صحیح میوٗل۔ ییٚلہِ نہٕ تٔمِس علاجے صحیح میوٗل۔ ییٚتہِ چھِ اَسہِ آسان، فرض کرو، پَتہٕ چھِ دَپان، أمِس حظ چھِ، پیشنٹَس حظ اوس کَلَس دود، أمِس حظ کوٚرُکھ زنٛگَن علاج۔ زنٛگَن علاج۔ آ، تی چھُ گژھان، تی۔ چھُنہٕ حظ گژھان ییٚتہِ؟ ییٚتہِ چھِ أسۍ مانو کہِ اَن پَڑھ چھِ آسان اَسہِ نِش کٕم مِستٔرۍ۔ اَن پَڑھ چھِنہٕ حظ آسان اَسہِ مِستٔرۍ ییٚتہِ؟ یُس مِستٔرۍ کامہِ گژھِ، سُہ چھُ آسان اَن پَڑھٕے اَن پَڑھ۔ پَتہٕ چھِ گژھان أمِس کانٛہہ یہِ 10 ؤری، 15 ؤری بَنان چھِ یہِ۔ نو سَر، کانٛہہ دَپان چھُس یہِ، مےٚ حظ چھِ یَتھ گاڑِ فالٹ، اَتھ حظ چھِ مےٚ لایٹہِ فالٹ۔ مگر یہِ چھِ گژھان لایٹہِ وٲلِس نہٕ کینٛہہ، یہِ چھِ گژھان اِنجنہٕ وٲلِس نِش۔ اِنجنہٕ وٲلِس نِش۔ یہِ چھِ آسان یہِ اَن پَڑھ یہِ مِستٔرۍ۔ یہِ چھِ وَنان أمِس، "ہو یارا، بہٕ نہ چھُسَے نہٕ اَمیُک ہا چھُ ہُہ کہِ ہُہ ہیوٗ۔" بِلکُل۔ تَمیُک مطلب، سُہ چھُنہٕ آسان تَمیُک کینٛہہ، ہُہ چھُ آسان اَمیُک۔ یہِ اَن پَڑھ وٲتِتھ ٲسِتھ وَنان أمِس، "نہ حظ، اَمیُک چھُ ہُہ۔ ہُہ، ژٕ گژھ بدلَس نِش۔ ژٕ گژھ بدلَس نِش۔" ییٚتہِ چھِنہٕ تہِ وَنان کینٛہہ۔ ییٚتہِ چھِ ڈاکٹرَس نِش گژھان، بہٕ حظ چھُس، مےٚ حظ چھُ یِتھ کٔنٮ۪تھ دود۔ دَپٮ۪س، "اچھا، ژےٚ چھُے یِتھ کٔنٮ۪تھ یہِ دود کِنہٕ نہٕ؟ ہَتہٕ کھےٚ ژٕ یہِ دوا حال، پَتہٕ وٕچھو ہفتَس دۄن ہفتَن۔" سُہ گوٚژھ تٔمِس سیوٚدُے وَنُن، "بہٕ نہ حظ چھُس نہٕ اَمیُک کینٛہہ، اَمیُک ڈاکٹر حظ چھُ ہُہ کیٛاہ۔ گژھ حظ أمِس۔" گژھ حظ أمِس نِش۔ فیٖس مہٕ دِس واپَس۔ مگر توتہِ سوزُن بیٚکِس نِش۔ تہِ چھِنہٕ ییٚتہِ کینٛہہ۔ وَلہٕ بٕے کَرٕ أمِس تہِ علاج۔ نہ، نہ۔ اِنصاف چھُنہٕ کینٛہہ۔ وۄنۍ کیٛاہ چھُ تُہُنٛد پیغام یِمَن ڈاکٹرَن مُتعلِق؟ کیٛاہ چھُو تُہۍ وَنان حظ؟ اَسہِ پَزیٛا یِمَن ڈاکٹرَن پٮ۪ٹھ بھروسہٕ کَرُن؟ اَسہِ پَزیٛا یِمَن فیٖس بَرُن؟ اَسہِ پَزیٛا یِمَن گورمٮ۪نٛٹ ہاسپِٹَلَن منٛز پَزنا یِم تھاوٕنۍ اَسہِ؟ سرکارَس یِم ڈاکٹر یِمو تۄہہِ وٕنیُس تامَتھ 13 ؤرِیَن علاج کوٚر، پَتہٕ ووتوٕ نہٕ تۄہہِ اَمہِ علاجُک فٲیدٕ کینٛہہ۔ تُہۍ چھِو، بہٕ چھُس دَپان، 13 لَچھ رۄپیہِ آسَن خرٕچ گٔمٕتۍ، مگر تُہۍ چھِو وَنان، نہ حظ، مےٚ گوٚو واریاہ علاوٕ رقم خرٕچ۔ یہِ گوٚو سورُے ضایع تۄہہِ۔ گوٚو نا سورُے ضایع؟ یہِ کوٚرہا یِمو ڈاکٹر صٲبو تۄہہِ یہِ ضایع، یِہِنٛدِ سۭتۍ گوٚو نا؟ وۄنۍ کیٛاہ چھِو وَنان تُہۍ عام لُکَن حظ؟ کیٛاہ بھروسہٕ کَرو أسۍ یِمَن ڈاکٹر صٲبَن پٮ۪ٹھ حظ؟ یہِ چھُ صغریٰ اِنسٹِٹیوٗٹُک حال، یہِ چھُ SMHSُک حال، یہِ چھُ سانہِ ڈِسٹرٛکٹ ہاسپِٹَلُک حال حظ، یہِ چھُ ییٚمہِ GMC government medical کالجُک حال۔ تہٕ أسۍ کیٛاہ کَرو حظ وۄنۍ؟ تُہۍ کیٛاہ وَنان چھِو وۄنۍ؟ سون عوام کیٛاہ کَرِ؟ لُکَن کیٛاہ چھُ یُتُے یوتَن کہِ یَس وٕنکیٚنَس وۄزُم یا کانٛہہ زٔمیٖن مَلرٕ چھُ تٔمِس، سُہ چھُ کٕنان، سُہ چھُ نٮ۪بَر گژھان۔ قرآنَس پَتھ چھِ سُہ بیٹر کَران۔ اگر تَس زِندٕ روزُن چھُ، سُہ گژھِ تی کَرُن۔ بِلکُل۔ میٛانہِ حِسابہٕ۔ بِلکُل۔ کِنہٕ نہٕ؟ نَتہٕ اگر تَس مَرُن چھُ، یِم کٕنانَس زٔمیٖن تہِ، مکان تہِ کٕنانَس۔ بیٚیہِ مارنَس۔ بیٚیہِ مارنَس۔ بیٚیہِ مارنَس۔ بیٚیہِ مارنَس۔ استغفر اللہ۔ کیٛازِ یِمَن چھُ پروردگار پَتہٕ نِوان دستِ شفاعتہِ۔ نہ، برابر، برابر۔ چھُ حظ؟ برابر۔ یہِ پیشنٹ چھُ آسان بَڑٕ تنگ آمُت، یہِ چھُ عٲجزی سان گژھان أمِس ڈاکٹرس نِش۔ یہِ چھُ وَدان آسان۔ قرآنِ مجیدس، یہِ چھُ دَپان، مےٚ بَنہِ نا وسیٖلہ کانٛہہ علاجُک؟ راتَس چھُنہٕ یہِ پیشنٹ نِندرِ زوٚل تہِ کران کِہیٖنۍ، سُہ مُصیٖبت چھُ آسان أمِس آمُت۔ اَکہِ سایڈٕ چھُس آسان گَرُک طوٗفان، بیٚکہِ سایڈٕ چھُ آسان دَوہُک طوٗفان۔ وَن حظ گژھِ کوٚت یہِ؟ یہِ حظ چھُ بوٚڑ مُصیٖبت اکھ۔ اگر جناب عالی ییٚتہِ علاج صحیح واتہِ ہے، وَن حظ کَس چھِ مجبوٗری نٮ۪بر گژھُن؟ بہٕ وَنَے یَتھ تُہۍ وَنان ٲسِو وٕنۍ 52,000 رۄپیہِ لَگان ییٚتہِ ٹٮ۪سٹَن۔ اَہَن حظ۔ اَتھ أمِس کِڈنی پیشَنٹَس۔ تَتہِ کوٗتاہ چھُ لَگان؟ تَتہِ لَگان 4 لَچھ رۄپیہِ۔ تَتہِ لَگان 4 لَچھ رۄپیہِ۔ کیٛاہ؟ سَر، اَکھ چیٖز وَنَے بہٕ ژےٚ، أسۍ کَرو کٲم، أسۍ کَرو وٕنۍ کِڈنی KFT ییٚتہِ۔ أسۍ دِمو یِمَن 150 رۄپیہِ۔ کوٗتاہ دِمو؟ 150 رۄپیہِ۔ تَتہِ چھُنہٕ سوالٕے 1200 کم مانان تِم یہِ KFT۔ کیٛاہ ضوٚرَتھ ٲس اَسہِ؟ کیٛاہ ضوٚرَتھ ٲس اَسہِ؟ اگر یہِ ڈاکٹر صٲب آسان، اگر یِم ڈاکٹر آسان، یِم ترٛٲیِن پرٛایویٹٕے، کٔرِن اَسہِ علاج۔ کیٛاہ کٔرِن؟ یِم پونٛسہٕ ٲسۍ تِم واتان اَسہِ کٔشیٖرِ منٛزٕے روزان۔ بِلکُل۔ مےٚ چھُ شک اکھ گژھان، حبیب اللہ صٲب، یِم ما چھِ رِشوت کہِ زورٕ ڈاکٹر بَنیمٕتۍ؟ یِمَن کٔمۍ چھِ یِم سرٹِفِکیٹ دِژمٕژ؟ ییٚلہِ نہٕ یِمَن علاج معالجٕچ پَتہ چھِ، ییٚلہِ نہٕ یِمَن پیشَنٹ سُنٛد تشخیٖصٕے اوس، یہِ أمِس کُس تکلیٖف چھُ، تہٕ یہِ چھِ، تۄہہِ ما باسان یہِ چھِ رِشوت کُے زور؟ یِمو چھِ یِم تنخواہ خٲطرٕ تھایمٕژ یِم سر، بہٕ وَنَے ژےٚ اَکھ چیٖز، کَتھ وَنَے بہٕ ژےٚ۔ یِمَن چھِ اَمہِ سۭتۍ بِزنِس چَلان۔ بِزنِس۔ یَس سر۔ کیٛاہ ہِش بِزنِس چھِ چَلان یِمَن؟ یِم چھِ ڈایلِسِس وٲلِس رَٹان 2500 رۄپیہِ۔ اوہ، کٔمِشن؟ کٔمِشن نہٕ۔ أمِس چھِ 2500 رۄپیہِ بَرٕنۍ أکِس ڈایلِسِس۔ ڈایلِسِس۔ چھِنہٕ حظ بَرٕنۍ؟ اگر یہِ ڈایلِسِس وول أمِس یِمو وَتھ ہٲو، أمِس کہِ نا، ژٕ گژھ ہور، ژےٚ گژھی علاج۔ بِلکُل۔ یِم 2500 مۄکلے نہٕ حظ أمِس؟ مۄکلے۔ نہ، مےٚ وَن تہٕ، یِمو 2500 منٛز چھا ڈاکٹرس تہِ رَٹُن آسان کینٛہہ؟ رۄب چھُ زانن وول، تہِ ہٮ۪کہٕ نہٕ بہٕ ؤنِتھ۔ نہ، مےٚ چھُ بوٗزمُت واریاہ، مےٚ چھُ بوٗزمُت کٔمِشن ہسا چھِ آسان ڈاکٹر صٲبن منٛز۔ اگر کٲنٛسہِ CT آسہِ کَرُن، تَتھ تہِ چھُ کٔمِشن تَران۔ اگر کٲنٛسہِ آسہِ MRI کَرُن، تَتھ تہِ چھُ کٔمِشن آسان۔ اگر کٲنٛسہِ یہِ ہسا یہِ، سُہ چھُ لگ بگ کٔشیٖرِ منٛز چھُ سُہ چالوٗ۔ ہاں، سُہ چھُ، تَتھ تہِ چھُ کٔمِشن آسان۔ کٔشیٖرِ منٛز سُہ چالوٗ۔ یہِ چھُ چالوٗ۔ کٔشیٖرِ منٛز چالوٗ۔ وۄنۍ زَن گژھو وۄنۍ کیٛاہ مشورہ چھُ تُہُنٛد حظ؟ وۄنۍ کیٛاہ کَرو؟ یہِ لُکھ کیٛاہ کَرَن ییٚتہِ؟ کٲشُر بِچور کیٛاہ کَرِ وۄنۍ؟ أسۍ ہٮ۪کو نہٕ یہِ سماج بدلٲوِتھ کینٛہہ حظ۔ أسۍ کۭتیٛاہ سمجھاووکھ، یِتھ کٔنۍ حظ چھِ دٔلیٖل۔ لوٗکَن چھِنہٕ حظ نَتہٕ پانَس پَتہ اَسہِ سۭتۍ کیٛاہ چھِ گژھان۔ یہِ حظ چھِ لوٗکَن سارنٕے پَتہ۔ وۄنۍ چھِ آسان مُصیٖبتَس منٛز پھَسیمٕتۍ، کَران تہِ۔ یِم ما چھِ تیٚلہِ عذابِ الٰہی اَسہِ؟ تہِ تہِ مان حظ کینٛژھا۔ چلو، ناظریٖن، یِم چھِ حبیب اللہ ڈار صٲب، شالپورہ سوپور چھِ روزان حظ۔ یِمن ٲس پروردگار سٕنٛدِ طرفہٕ اکھ آزمٲیش۔ تکلیٖف اوس تٔمۍ یِمن ترٛوومُت، مگر سُے آو برکرم تہٕ تٔمۍ کوٚر یِمن تَمہِ تکلیٖف نِش، دیُتنکھ نجات تہِ حظ۔ مگر پونٛسہٕ لٔگِکھ واریاہ اَتھ تکلیٖفَس، علاج کوٚرُن نیٚبرٕ حظ، فورٹِس ہاسپِٹل ہریانہ۔ مجبوٗری سان۔ ہریانہَس منٛز۔ مجبوٗری سان۔ بسببِ مجبوٗری۔ حبیب اللہ صٲب چھِ وَنان، بہٕ حظ کَرٕ ہا ییٚتی علاج، بہٕ حظ کَرٕ ہا ییٚتی علاج، مےٚ نہ حظ لَگہٕ ہا نہٕ تیٖتۍ پونٛسہٕ تہِ کِہیٖنۍ۔ مےٚ حظ کھیٚیَکھ 13 ؤری ییٚتہِ ہسپتالو مٔنٛزۍ۔ ڈاکٹرو حظ کھیٚیَم۔ کَرُن حظ اوس علاج أچھَن تہٕ ووٚنہَم حظ کَر ژٕ پِشابَس ٹٮ۪سٹ۔ کَرُن حظ اوس علاج زَنٛگہِ تہٕ ووٚنہَم حظ ژٕ کَر أچھَن ٹٮ۪سٹ۔ مےٚ حظ کھیٚیَکھ 13 ؤری ییٚتہِ۔ مےٚ نہ حظ دِتُکھ نہٕ اَکھ ڈایگنوز شیٖٹ دِہَن مےٚ، ژےٚ کیٛاہ چھُے کَرُن، ژےٚ کُس تکلیٖف چھُے، اَسہِ کیٛاہ، بیٚکہِ رٮ۪تہٕ کیٛاہ آسہِ چٲنۍ صوٗرت حال، بیٚکہِ رٮ۪تہٕ کیٛاہ آسہِ چٲنۍ صوٗرت حال، أسۍ کیٛاہ پَزو یِمو وٕنکیٚنسٕے کیٛاہ پَزِ اَسہِ کَرُن آیندٕ اَمہِ صوٗرت حال نِش بَچنہٕ خٲطرٕ۔ حبیب اللہ صٲبَس چھُ کِڈنی ڈِفیکٹ گٔمٕژ حظ، أمۍ کَرنٲو ٹرٛانسپلانٹ ہریاناہَس منٛز حظ، یِمَن کٔر مِسِز کِڈنی ڈونیٹ حظ۔ یہِ چھِ وَنان تَتہِ حظ روٗدُس بہٕ 21 دۄہَن ایڈمِٹ حظ۔ اَکھ چیٖز چھُم سر وَنُن، ییٚتہِ چھِ کٲشرٮ۪ن بٔڑ بارٕ کیٛاہ غلطی گژھان، یہِ یِم چھِ کھۄژان ڈونیٹ کرنس۔ مگر قرآنس پتھ اگر اتھ منٛز چھِ کٕہٕنۍ تہِ حرجہِ ڈونیٹ دِقت کٕہٕنۍ۔ نو سر۔ کٕہٕنۍ دِقت چھَنہٕ۔ أسۍ چھِ کران کٲم، ییٚتہِ کرو أسۍ سرجری کانٛہہ یا اَسہِ لگہِ کُنہِ اوٚنٛگجہِ، پتہٕ کرناوو أسۍ ڈرٛیسِنٛگ۔ کیٛاہ کرناوو أسۍ؟ ڈرٛیسِنٛگ۔ أسۍ گژھو رٮ۪تس ڈرٛیسِنٛگ کرناونہِ۔ سرجری کٔرٕکھ نہٕ حظ کالہٕ، تَمہِ ساتہٕ چھِ تھیٹرٕ منٛز تِم ڈرٛیسِنٛگ کران۔ تَمہِ پتہٕ صُبحس ڈاکٹر، تٔمۍ نِیہِ یہِ ڈرٛیسِنٛگ تُلِتھ، پتہٕ چھُنہٕ تِم زانٛہہ تہِ نظر دِوان اَتھ کیٛاہ گٔیاو۔ پتہٕ چھُ آٹومیٹِکلی ہیٖل اپ گژھان۔ آٹومیٹِکلی ہیٖل اپ گژھان۔ وۄنۍ زن چھُ ڈونر۔ ڈونرس گٔژھ نہٕ حظ 3 دۄہن یہِ رٹان چھِ، 2 دۄہن أمِس کتہِ ہاسپٹلس منٛز، ترٛیٚیمہِ دۄہ چھِ ژھٕنان أمِس چھُٹی کٔرِتھ۔ پتہٕ گژھِ أمِس توتہِ دیُن انفیکشنُک پھوٚل۔ اہن حظ۔ یا کُنہِ اسلاک پھوٚل گژھِ أمِس دیُن۔ نہ کِہیٖنۍ نہٕ۔ تِم چھِ دپان ییٚلہِ نہٕ أمِس چھِی کینٛہہ، دِموس کیٛازِ؟ یہِ اَسہِ عادت چھِ ییٚتہِ۔ یا ڈرٛیسِنٛگ، یا 4 دۄہ یۄس أنۍزیون یہِ، أمِس ہسا چھِ نظر دِنۍ۔ قرآنِ مجیدس پتہٕ نہٕ کِہیٖنۍ حظ۔ پتہٕ ہیٚژ اَسہِ تِمن اَسہِ ڈایجیٖن بوتل اکھ زورٕ میادٕ خٲطرٕ۔ نتہٕ چھُنہٕ تتہِ ڈونرس دوا کِہیٖنۍ۔ یِم چھِ دپان یہِ ہسا چھُ 100% فِٹ۔ أسۍ کیٛاہ چھِ أمِس؟ یعنی کہِ ناظرین، حبیب اللہ صٲب چھِ اپیل کران تمامن عزیزن رفیقن کہِ ڈونر یِیِن برونٛہہ کُن۔ اگر کٲنٛسہِ کِڈنی ڈِفنکٹ آسہِ گٔمٕژ، ڈونر یِیِن، سُہ کٔرِن ڈونیٹ کِڈنی۔ تَس چھَنہٕ کٕہٕنۍ پرابلم، نہ، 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 کٕہٕنۍ پرابلم چھَس نہٕ۔ کٕہٕنۍ پرابلم۔ کٕہٕنۍ پرابلم چھَس نہٕ۔ بیٚیہِ چھِ کران یِمن ڈاکٹر صٲبن تہِ، حبیب اللہ صٲب اپیل، بہٕ تہِ چھُس کران یِمن اپیل۔ ہے، پروردگارس نِش کیٛاہ جواب دِیِو تُہۍ پگاہ، ییٚلہِ سُہ روزِ محشرس منٛز تۄہہِ کھڑا کٔرِو؟ سُہ ؤنِو تۄہہِ، حبیب اللہ صٲبٕنۍ 13 ؤری کھیوٚو تۄہہِ، أمِس کۭتیٛاہ پونٛسہٕ لٲگِو تۄہہِ؟ تۄہہِ ما چھُ یُتُے علم کہِ تۄہہِ چھُو نہٕ علاجی پتہ، ہٕٹہٕ مٕٹہٕ چھِو کُرسیَن پٮ۪ٹھ کھٔتۍمٕتۍ، ییٚمِس حبیب اللہ صٲبَس دیُتوُ دھوکہٕ؟ بوٚڑ احسان کٔرِو یَتھ قومَس پٮ۪ٹھ۔ پروردگار سُنٛد چھُو سوال۔ یِمَن پیشَنٹَن کٔرِو رفع کر۔ أمِس چھِ 2500 رۄپیہِ چھِ أمِس کِڈنی پیشَنٹَس لَگان ڈایلِسِس۔ مت رٔٹۍتوس کٔمِشن۔ MRIیَس مت رٔٹۍتو کٔمِشن۔ CT سکینَس مت رٔٹۍتو کٔمِشن۔ میڈیکل ایجنسیَن مت رٔٹۍتو کٔمِشن۔ فارماسسٹ ایجنسیَن مت رٔٹۍتو کٔمِشن۔ کینٛژھا کٔرۍتو پننہِ طرفہٕ کنٹریبیوشن دیٖتو۔ کنٹریبیوشن، صدقہ جاریہ تھٲیتو کینٛژھا۔ پروردگارس نِش کیٛاہ جواب دِیِو پگاہ؟ تۄہہِ چھُو نا ییٚمہِ دُنیا منٛز رۄخصت گژھُن کِہیٖنۍ؟ تُہۍ کیٛاہ نِیِو سۭتۍ، کیٛاہ نِیِو تُہۍ؟ ؤنِو حظ۔ یِمنٕے یاتٮ۪ن چھُس نہٕ بہٕ وَنان حظ۔ یِمنٕے یاتٮ۪ن چھُس سر، بِلکُل، ؤنِو تُہۍ۔ بہٕ چھُس وَنان سارنِیَن کٲشرٮ۪ن چھُس بہٕ اپیٖل کران کہِ یِمو کٲشرو چھُ آسان PhD کوٚرمُت۔ کیٛاہ چھُ آسان؟ بِلکُل۔ چھُنہٕ حظ آسان؟ بِلکُل۔ پَتہٕ چھِ یِم گَرِ آسان بِہِتھ۔ یِم چھِ سونٛچان کہِ اَسہِ اگر رۄپیَس 20,000 تہِ گورمٮ۪نٛٹٕکۍ روزان تنخواہ، أسۍ چھِ ٹھیٖک۔ ٹھیٖک۔ اہن حظ، کٲم کرو نہٕ کِہیٖنۍ۔ نہ، کٲم کرو نہٕ کِہیٖنۍ، گورمٮ۪نٛٹَس منٛز۔ ژٕ حظ بوزُن میٛٲنۍ۔ آ، ؤنِو، ؤنِو، ؤنِو۔ یِم چھِ سونٛچان کہِ اگر اَسہِ گورمٮ۪نٛٹٕکۍ طرفہٕ 20,000 تہِ روزان تنخواہ، أسۍ چھِ ٹھیٖک۔ اللہ تعالیٰ چھُ یِمَن یٲری کران، یِم چھِ لگان گورمٮ۪نٛٹ مُلٲزِمَس۔ یِمَن چھِ لگان ایٹ اے ٹایم 60,000 پٮ۪ٹھ 90,000 تنخواہ۔ بِلکُل۔ کوٗتاہ لگان؟ 60,000، 90,000۔ اوٚتام کیٛاہ ٲسۍ یِم منٛگان؟ اوٚتام ٲسۍ وَنان 20,000 تہِ آسان، أسۍ بیٚہمو۔ أسۍ بیٚہمو۔ ییٚمہِ ساتہٕ یِمَن 60,000 لگان چھِ تنخواہ، یِمَن چھَنہٕ پَتہٕ آسان برابردی اَتھ پٮ۪ٹھ کِہیٖنۍ۔ یِم چھِ دَپان، کیٛاہ گٔے 60,000؟ اوٚتام ٲسۍ یِم 20,000 ژھانٛڈان۔ 20,000۔ وٕنکیٚنَس کیٛاہ؟ 60,000۔ 60,000 تنخواہ ٲسِتھ چھِ یِم اَسی پَتہٕ لٔگۍ مٕتۍ۔ تَلہٕ حظ، ژےٚ ٲسۍ تَرے کٲم کٲنٛسہِ نِش، تَلہٕ حظ گژھِ تہِ نہ ییٚتہِ کٲم۔ نہ گژھِ نہٕ کینٛہہ۔ ٹوٹل چھِنہٕ گژھان۔ ڈاکٹر صٲبَس أکِس چھُ وٕنکیٚنَس 1.5 لَچھ آس پاس تنخواہ، 2 لَچھ تہٕ تنخواہ، 2.5 لَچھ تہٕ تنخواہ ڈاکٹر صٲبَن۔ برابر۔ اَسہِ چھُ، یوٚتام مےٚ نالیج چھِ، 2.5 لَچھ تہِ چھِ ڈاکٹر صٲب نِوان، 3 لَچھ تہِ چھِ ڈاکٹر صٲب نِوان، اہن حظ۔ 2 لَچھ تہِ چھِ نِوان ڈاکٹر صٲب، یہِ چھِنہٕ کَم تنخواہ کینٛہہ۔ مگر 2 لَچھَن منٛز اگر یہِ 10,000 پبلِکَس رفاقت کَرِ ہے، مےٚ چھُنہٕ باسان ییٚتہِ مسلہٕ گژھان پٲدٕ کینٛہہ۔ مگر أمِس چھُ، یہِ چھُ دَپان، دُنیا پٮ۪ٹھے حٲصِل گژھان اِنسانَس جنت تہٕ جہنم تہِ۔ برابر۔ وۄنۍ کیٛاہ نِیہِ اِنسان سۭتۍ، سُہ چھُ ژےٚ فٲصلہٕ کَرُن یا مےٚ فٲصلہٕ کَرُن۔ برابر۔ چلو ناظریٖن، سٮ۪ٹھاہ شُکریہ کَرو أسۍ حبیب اللہ صٲبُن، یِمو کوٚڑ وقت حظ، یِمو نیوٗ یَتھ پروگرامَس منٛز حِصہٕ، یِمَن سۭتۍ کَرِ اَسہِ کینٛہہ کَتھ شیئر۔ تہٕ مےٚ چھُ باسان، اگر کٲنٛسہِ فٲیدٕ واتہِ، کٲنٛسہِ سانہِ سۭتۍ کَتھِ سۭتۍ رفاقت واتہِ۔ کٲنٛسہِ رفاقت واتہِ، کٲنٛسہِ فٲیدٕ واتہِ، سُہ کَرِ حبیب اللہ کَتھِ سۭتۍ، أمۍ سٕنٛدِ کَتھِ سۭتۍ یا میٛانہِ کَتھِ سۭتۍ میلہِ تٔمِس ہِش وَتھ۔ مےٚ چھُ باسان، یہِ روزِ صدقہ جاریہ۔ صدقہ جاریہ۔ چلو، چون، ژٕ کیٛاہ کوٚرُکھ؟ السلام علیکم۔ شُکریہ۔